السلام علیکم سٹوڈنٹس۔ أسۍ چھِ پران Understanding Our Criminal Justice System۔ یتھ منٛز پوٚر اَسہِ گۄڈٕنیتھٕے اکھ کیس، گۄڈٕنِکِس ویٖڈیوَس منٛز پوٚر اَسہِ کیس۔ تہٕ وۄنۍ پرو أسۍ آز زِ اگر کانٛہہ کرٛایم چھُ گژھان، پُلیٖسُک کیٛاہ رول گوٚژھ آسُن تہٕ پُلیٖسُک کیٛاہ رول چھُ۔ What is the role of the police in investigating a crime? One important function of the police is to investigate any complaint against the commission of a crime. پُلیٖسٕچ یۄس اکھ اہم رول چھُ، سُہ چھُ زِ اگر کانٛہہ کرٛایم گژھِ، تِمن چھُ تتھ انویسٹِگیٹ کرُن۔ An investigation includes recording statements of witnesses. اتھ انویسٹِگیشنس منٛز چھِ گژھان گۄڈٕنیتھ ریکارڈ سٹیٹمنٹ۔ یِم تہِ کینٛہہ انوالوڈ پارٹیز آسن، تِمن چھِ یِوان ریکارڈ سٹیٹمنٹ کرنہٕ، یِمن وِٹنس چھِ ونان۔ And collecting different kinds of evidence، تہٕ واریاہ قٕسمٕکۍ ثبوٗت چھِ یِوان سۄمبراونہٕ۔ یہِ چھِ سٲرٕے آسان ذِمہٕ دٲری پُلیٖسَس۔ On the basis of the investigation، یۄس یہِ انویسٹِگیشن پُلیٖس چھُ کران، the police are required to form an opinion. تَمہِ پتہٕ ییٚمہِ پتہٕ یِم وِٹنس کرن کلیکٹ، ڈِفرنٹ ایویڈنس کرن کلیکٹ، ادٕ گژھِ یِم اکھ راے تتھ کیسس مُتعلق نِنۍ۔ If the police think that the evidence points to the guilt of an accused person, they can file a charge. اگر یِمن باسان چھُ کانٛہہ چھُ کانٛہہ غلطی کٔرمٕژ، تِمن پَزِ ادٕ فایل چارج شیٖٹ کرُن کورٹس منٛز۔ تہٕ تَمہِ پتہٕ اَسہِ پوٚر گۄڈٕنیتھٕے، یُس یہِ پُلیٖسٕچ کٲم چھَنہٕ یہِ کینٛہہ زِ تِم کرن پانے کٲنٛسہِ، ژےٚ ہسا چھے غلطی یا ژےٚ چھے، یِمن چھِ صرف کیٛاہ، انویسٹِگیشنٕچ کٲم آسان، تِم کرن انویسٹِگیشن۔ گوٚو پُلیٖس ہیٚکہِ نہٕ کٲنٛسہِ یہِ ؤنِتھ، ژےٚ ہسا چھَتھ غلطی کٔرمٕژ یا ژےٚ چھَتھ نہٕ کٔرمٕژ کینٛہہ۔ تِہنٛز کٲم چھَنہٕ کینٛہہ، تِمن چھِ صرف انویسٹِگیشن کرٕنۍ۔ تہٕ کانٛہہ نفرن چھا غلطی کٔرمٕژ نہ کٔرمٕژ، سُہ کرِ پتہٕ جج ڈِسایڈ۔ اَسہِ پوٚر آلریڈی روٗل آف لا، یَتھ منٛز مطلب اوس قانوٗن چھُ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ ہیوٗ، یِتھَے کٲٹھۍ چھُ پُلیٖسَس خٲطرٕ تہِ یہِ قانوٗن ہیوٗ۔ Therefore, police investigation always have to be conducted in accordance with law. یُس پُلیٖس انویسٹِگیٹ کرِ، تِم تہِ گژھِ قانوٗن فالو کرٕنۍ۔ یہِ چھُنہٕ پُلیٖسٕے یوت چھُنہٕ قانوٗن کینٛہہ، پُلیٖسَس تہِ چھُ پٮ۪وان قانوٗن فالو کرُن۔ وٕچھِو کِتھ کٲٹھۍ۔ The Supreme Court laid down guidelines in the police must follow time of arrest. اگر سپریٖم کورٹن چھِ کینٛہہ گایڈ لاینہٕ دِژمٕژ، ییٚمہِ ساتہٕ پُلیٖس کرِ کٲنٛسہِ ایریسٹ یا ڈِٹٮ۪نشن کرِ کٲنٛسہِ، انٹروگیشن کرِ، تٔمِس کیٛاہ پزِ کرُن۔ پُلیٖسَس پزِ نہٕ کٲنٛسہِ ٹارچر کرُن یا تِم چھِ کٲنٛسہِ یِمن دِوان یوٗت پنِشمنٹ کران کٲنٛسہِ، تِمن چھِ تِم پتہٕ پانے، تٔمۍ چھُنہٕ آسان کوٚرمُت تہٕ تِم چھِ پتہٕ اۄکھتے ریکارڈ کرناوان سٹیٹمنٹ ییٚمۍ کوٚر۔ تیوٗتاہ تہِ ہیٚکہِ نہٕ پُلیٖس کٔرِتھ کینٛہہ۔ گوٚو تۄہہِ گوٚژھوٕ پاے آسٕنۍ زِ پُلیٖس ہیٚکہِ نہٕ تۄہہِ لٲیِتھ کینٛہہ۔ وٕچھِو، کانسٹِچوٗشن کیٛاہ؟ Article 22 of the Constitution and criminal law guarantee to every arrested person the following fundamental rights. یِم أسۍ کینٛہہ بُنیادی حق پٔرۍ، تِمو منٛز چھُ آرٹِکل 22 دِوان، اگر کٲنٛسہِ کرٛایم لا گارنٹی یُس چھُ، اگر کانٛہہ پٔرسن ایریسٹ کوٚرُکھ، وٕچھِو سا تٔمِس کیٛاہ کیٛاہ پَزِ پُلیٖسَس گۄڈٕ کَرُن۔ Right to be informed at the time of arrest. ییٚمہِ ساتہٕ تٔمِس ایریسٹ کَرِ پُلیٖس، تٔمِس چھُ گۄڈٕ وَنُن، یار، یا جِناب، ژےٚ ہسا چھُتھ یِتھ کٲٹھۍ کوٚرمُت۔ تٔمِس چھُ گۄڈٕ وَنُن، ژےٚ کیٛاہ چھُتھ کوٚرمُت، ژٕ کیٛازِ کوٚرُکھ اَسہِ ایریسٹ؟ یہِ گوٚو گۄڈٕنیُک حق تٔمِس، تٔمِس یی وَننہٕ، ژٕ کیٛازِ کوٚرُکھ ایریسٹ؟ دوٚیِم حق، right to be presented before a magistrate within 24 hours of arrest. یُتھُے یہِ ایریسٹ یی کرنہٕ، یہِ چھُ ججس نِش کرُن پیش، کورٹس نِش کرُن پیش وِدِن 24، 24 گٲنٛٹن انڈر انڈر چھُ یہِ نیُن کورٹس نِش۔ The right not to be ill-treated. أمِس چھُ حق زِ أمِس نہ سا کرِ دِنۍ ٹارچر کسٹڈی منٛز۔ ییٚمہِ ساتہٕ أمِس کسٹڈی منٛز تھاون، أمِس دِنہٕ تَتہِ ٹارچر، أمِس چھِ کیٛاہ رٔٹِتھ نِن۔ Confessions made in police custody cannot be used as evidence against the accused. دَپان اگر ییٚمہِ ساتہٕ یہِ پُلیٖس کسٹڈی منٛز چھُ آسان، تَمہِ ساتہٕ اگر کینٛہہ أمۍ ووٚن، کنفیشن گوٚو، أمۍ کوٚر کینٛہہ اقرار، مےٚ چھُ کوٚرمُت، سُہ یی نہٕ ریکارڈ کرنہٕ، سُہ چھُنہٕ ثبوٗت کینٛہہ، تِکیٛازِ پُلیٖس ہیٚکہِ تٔمِس زبردستی تہِ ریکارڈ کینٛہہ کرنٲیِتھ۔ A boy under 15 years of age, 15 وُہُر باے، یُس 15 ؤری یُس ایج آسہِ یا تَمہِ کم کم آسٮ۪س، یا اکھ زنان، تِم ہیٚکن نہٕ پُلیٖس کوسچننگ خٲطرٕ چھِنہ وۄنۍ پوٗچھ تاچھ کرنہٕ خٲطرٕ پُلیٖس سٹیشن نِتھ کینٛہہ۔ گوٚو یِم چھِ کینٛہہ رایٹس آمٕتۍ دِنہٕ، یہِ پُلیٖسَس کیٛاہ کیٛاہ پَزِ کَرُن ییٚمہِ ساتہٕ تِم کٲنٛسہِ تہِ سِٹیزَنَس اگر تِم وَنن ییٚمِس چھُ کرٛایم کینٛہہ کوٚرمُت۔ گوٚو یہِ اوس پُلیٖسُک رول، تِمَن چھُنہٕ یُس رول چھُ آسان سُہ چھُ یُتُے۔ اَمہِ پَتہٕ چھُ پبلِک پرٛاسِکیوٗٹر، یُس اَسہِ کیسَس منٛز وٕچھ زِ سٹیٹ کہِ طرفہٕ، گورمٮ۪نٛٹ کہِ طرفہٕ آو اَکھ پبلِک پرٛاسِکیوٗٹر، یۄس سۄ لکشمی ٲس، شانتی ٲس، تٕہٕنٛدِ خٲطرٕ آیو اَکھ ؤکیٖل کَڑنہٕ۔ A criminal offence is recorded as a public wrong. اگر کانٛہہ کرٛمنل اوفینس چھُ کران، کانٛہہ کرٛایم چھُ کران، سُہ چھُ پبلِک رانٛگ، سُہ چھُ سوسایٹی سارنٕے پبلِکس خٲطرٕ آسان غلط۔ اَمیُک مطلب کیٛاہ گوٚو زِ what is meant by this crime have been committed not only against the affected victim، یُس ییٚمۍ کٲنٛسہِ کرٛایم چھُ آسان کٲنٛسہِ خٲطرٕ کوٚرمُت، کٲنٛسہِ ہُنٛد ژوٗر کوٚرُن، کٲنٛسہِ مورُن، کانٛہہ مٔرڈر کوٚرُن، یہِ چھُ سٲرسٕے سوسایٹی ایز اےٚ ہول گژھان۔ دَپان تۄہہِ چھو پَے یُس یہِ ڈوری ڈیتھ گٔے سُدھا، یُس اَسہِ اَمہِ برونٛٹھ پوٚر چیپٹرَس منٛز، یُس یہِ لکشمن تِہنٛز مَدر ٲس یا تَتھ منٛز کیٛاہ آو، تۄہہِ چھو پَے تَتھ منٛز کیٛاہ گوٚو، کِتھ کٲٹھۍ آو کورٹَن دِژ decision. Similarly, the above can be called State versus Shanti. یِتھَے کٲٹھۍ وٕچھ اَسہِ یَتھ منٛز تہِ، یَتھ منٛز اَسہِ سٹیٹ ورسز شانتی ہیمبرم ووٚن، سٹیٹَس ورسز یۄس یہِ شانتی ہیمبرم ٲس۔ اِن کورٹ، وٕچھ سا، public prosecutor who represents the interests of the state. اَسہِ چھِ پَے یُس پبلِک پرٛاسِکیوٗٹر چھُ کران، گورمٮ۪نٛٹ چھُ کٲنٛسہِ کران کیٛاہ؟ کٲنٛسہِ لایرَس کران ہایر، ژےٚ ہسا چھُ یِتھ کٲٹھۍ کٲنٛسہِ ہُنٛد کیس لڑُن، یہِ چھُ سٹیٹ سٕنٛد اِنٹرٛسٹ، یہِ چھُ آسان کٕہٕنٛدِ طرفہٕ state. The role of the prosecutor begins، أمۍ سُنٛد یُس یہِ رول چھُ آسان، یہِ چھُ تَمہِ ساتہٕ شروٗع گژھان، once the police has conducted the investigation، ییٚمہِ ساتہٕ پُلیٖسَن لٲج اِنویسٹِگیشن کَرٕنۍ، and filed the charge sheet، تہٕ پَتہٕ کوٚر تِمو کورٹَس منٛز چارج شیٖٹ۔ He has, توٚتَس تام چھُنہٕ تٔمِس رول آسان کینٛہہ، یُتھُے چارج شیٖٹ گوٚو، he has no role in play in the investigationس منٛز چھُ آسان پبلِک پرٛاسِکیوٗٹر، اِنویسٹِگیشن چھُ پُلیٖس کران۔ تَمہِ پَتہٕ ییٚلہِ پبلِک پرٛاسِکیوٗٹر چھُ یِوان، سُہ چھُ prosecute on the behalf of state کران۔ As an officer of the court، اَسہِ چھِ پَے سُہ ہسا چھُ آسان اکھ کورٹ آفسُک یہِ آفسر اکھ اَمہِ اَکہِ کورٹُک، تِکیٛازِ لایَر چھُ آسان۔ He has duty to an impartially، تہٕ سُہ گوٚژھ اِمپارشل آسُن۔ اِمپارشل مطلب گوٚژھ، تٔمِس گوٚژھ نہٕ آسُن دٮ۪ماغس منٛز یہِ زِ بہٕ کَرٕ ییٚمِس فیور، بہٕ کَرٕ یِہِنٛدِ مطلب کَتھ، یِہِنٛدِ خٲطرٕ کَتھ۔ نہ، تٔمِس چھُ گۄڈٕ وٕچھُن ٹھیٖک کیٛاہ چھُ۔ کٲنٛسہِ اگر غلط چھُ کوٚرمُت، تٔمِس چھُ برابر وَنُن، مطلب، أمۍ ہسا چھُ یِتھ کٲٹھۍ أمۍ ایوِڈٮ۪نٕس تَتھ مُتعلِق اَنٕنۍ، تہٕ تٔمِس چھُ کَرُن سُے ڈِکلیئر، ہُہ، ییٚمۍ چھُ کوٚرمُت غلط۔ سُہ نہٕ کینٛہہ ییٚمۍ نہٕ کوٚرمُتُے آسہِ، گوٚو اِمپارشل۔ تٔمِس چھُنہٕ کٲنٛسہِ ہُنٛد طرف نیُن کینٛہہ۔ فیکٹس، تٔمِس چھِ وٕچھِنۍ فیکٹ کیٛاہ چھِ، وِٹنس کیٛاہ چھِ وَنان، ایوِڈٮ۪نٕس ثبوٗت کیٛاہ چھِ وَنان، court enable the court to decide the case۔ پَتہٕ چھُ جج پانَے تَتھ، تٔمِس چھِ آسان یِژٕے، سُہ گوٚژھ نہٕ غلط ثبوٗت دیُن پیش کٔرِتھ کینٛہہ، یُس پبلِک پرٛاسِکیوٗٹر چھُ آسان۔ اَمہِ پَتہٕ چھُ ججَس، جج سٕنٛز کیٛاہ ڈِسِجن چھِ، جج رول کیٛاہ چھُ آسان جج؟ ییٚلہِ وۄنۍ اِنویسٹِگیشن تہِ گٔے، پبلِک پرٛاسِکیوٗٹر، لایرَن، تٔمۍ تہِ تھوٚو پَنُن ایوِڈٮ۪نٕس، تہٕ اَمہِ پَتہٕ چھُ ججَس، کیٛاہ کَرِ جج؟ جج چھُ آسان برابر اَمپایر، یِتھے گیمہِ منٛز چھُ آسان اَمپایر، سُہ یُس ڈِسِجن چھُ، سۄ چھِ آسان تقریٖباً فاینل۔ تہٕ تَمہِ پَتہٕ چھِ گژھان کٲم، judge hears all the witnesses، جج چھُ بوزان سٲری یِم تہِ کینٛہہ وِٹنٮ۪س چھِ آسان، کانٛہہ تِم نفر یِوان، یِمو وٕچھمُت چھُ آسان کینٛہہ، تَمہِ ساتہٕ کیٛاہ گوٚو، یا کینٛہہ ثبوٗت، یِم تہِ ثبوٗت یِن، ہُم، اَکھ گوٚو ڈِفٮ۪نٕس، بیٛاکھ گوٚو پرٛاسِکیوٗشن، یِم سٲری ییٚلہِ یہِ جج چھُ بوزان، judge decides whether the accused person، جج چھُ پَتہٕ ڈِسایڈ کران، یُس ہسا یہِ نفر چھُکھ اوٚنمُت، ییٚمِس دوٚپمُت چھُ ییٚمۍ ہسا چھِ یِتھ کٲٹھۍ غلطی کٔرمٕژ، سُہ چھُ پَتہٕ تٔمِس تام، is guilty or innocent، تٔمِس تام، أمۍ چھا پٔزی کٔرمٕژ سۄ غلطی یا یہِ چھُ اِنوسٮ۪نٛٹ، یہِ چھُ معصوٗم، أمۍ چھَنہٕ کٔرمٕژ، on the basis of evidence، مگر صرف کَتھ بیسہِ پٮ۪ٹھ، یُس تہِ ثبوٗت آسہِ، ثبوٗت ییٚمِس خلاف آسن، تٔمِسٕے چھُ گِلٹی، ییٚمِس خلاف نہٕ آسن، سُہ چھُ innocent. If the accused is convicted, then the judge pronounces the sentence. How he may send the person to jail. ییٚلہِ أمِس باسان چھُ ججَس زِ کٲنٛسہِ چھُ کوٚرمُت کینٛہہ، تٔمِس چھُ گِلٹی، تٔمۍ چھُ کوٚرمُت یہِ کرٛایم، سُہ چھُ کران کٲم، سُہ ہیٚکہِ تٔمِس جیلَس سوٗزِتھ یا فاین کینٛہہ کٔرِتھ، یا ڈِپٮ۪نٛڈ، مطلب، لا، پَتہٕ قانوٗن کیٛاہ آسہِ وَنان، تَمہِ حِساب ہیٚکہِ تٔمِس سُہ سزا دِتھ۔ اَمہِ پَتہٕ گوٚو، what is fair trial؟ اَسہِ وٕچھ فیئر ٹرٛایل کیٛاہ گوٚو۔ اَسہِ ہسا وٕچھ زِ یۄس یہِ شانتی ہُنٛد کیس اوس، أمِس گٔے کٲم، تٔمِس آو شک کِس بُنیادَس پٮ۪ٹھ کریوکھ تٔمِس کیٛاہ، کریکھ سۄ ایریسٹ، تَمہِ پَتہٕ لاجیو تٔمِس پُلیٖسَن کَرُن ہُہ۔ گوٚو، اَسہِ وٕچھ پَتہٕ فیئر ٹرٛایل، سۄ آیہِ کورٹَس منٛز نِنہٕ، تٔمۍ سٕنٛز اَصٕل پٲٹھۍ ہیوٚت تِہُنٛد کیس بوزنہٕ، تَمہِ پَتہٕ آیہِ ڈِسِجن نِنہٕ، سۄ آیہِ۔ گوٚو یِتھَے، Shanti was given a copy، تٔمِس آیہِ چارج شیٖٹٕچ کاپی دِنہٕ، رَٹ سا ژےٚ یِتھ کٲٹھۍ، یِتھ کٲٹھۍ ہسا چھِ کیٛاہ، ایوِڈٮ۪نٕس چھِ یِتھ کٲٹھۍ، یِتھ کٲٹھۍ ژےٚ خلاف یا ژےٚ اِن فیورَس منٛز یِم ژےٚ چھِ، تِم ہسا چھِ یِتھ کٲٹھۍ۔ پَتہٕ آو اوپُن کورٹَس منٛز نِنہٕ، پَتہٕ آیہِ لایَر، آے اَننہٕ، لایرو کٔرۍ پانہٕ ؤنۍ، یۄس اوٚدُن تہِ راے تہِ آیہِ، تٔمِس تہِ آیہِ پرٛٮ۪زنٛٹ وِٹنٮ۪س کرنہٕ۔ گوٚو، اَسہِ وٕچھ زِ فیئر ٹرٛایل آیہِ دِنہٕ زِ سۄ اَصٕل پٲٹھۍ کورٹَس منٛز آو یہِ پانہٕ ؤنۍ آو یہِ۔ It is significant that the judge decide the matter only on the basis of the evidence before the court. گوٚو، وۄنۍ چھِ اِمپاٹنٹ یہِ زِ اَسہِ وٕچھ فیئر ٹرٛایل تہِ، مطلب، کورٹَس منٛز گوٚژھ یُن، یُس ہسا اگر کانٛہہ کٲنٛسہِ کرٛایم کَرِ، سُہ گوٚژھ کورٹَس منٛز اَصٕل پٲٹھۍ یُن، تٔمِس گوٚژھ یُن اَکھ، اگر نہٕ سُہ ہیٚکہِ یہِ کٔرِتھ، تٔمِس خٲطرٕ گوٚژھ گورمٮ۪نٛٹ چھُ کَران تٔہٕنٛدِ خٲطرٕ اَکھ لایَر، اَکھ ؤکیٖل، پَتہٕ چھُ ؤکیٖل لَڑان تٔمِس خٲطرٕ۔ گوٚو، تٔمِس آو اَصٕل پٲٹھۍ کیٛاہ، اَکھ فیئر ٹرٛایل دِنہٕ، تہٕ ییٚمہِ سۭتۍ پَتہٕ سۄ لَبنہٕ آیہِ، تٔمۍ نہ سا چھُنہٕ ژوٗر کٔرمٕژ کینٛہہ۔ یِتھَے کٲٹھۍ گوٚو، پَتہٕ چھِ اِمپاٹنٹ زِ judge decide the matter only on the basis of the evidence before the court. یِم تہِ کورٹَس نزدیٖک واتن کینٛہہ ایوِڈٮ۪نٕس ثبوٗت، تِمٕے گژھِ تٔتھۍ پٮ۪ٹھ بیسَس گژھِ جج کَرُن ڈِسایڈ زِ ییٚمۍ چھےٚ غلطی کٔرمٕژ کِنہٕ نہ۔ The judge did not jump to the conclusion that Shanti was a thief. اگر ججن کریو گۄڈٕنیتھٕے کنکلوٗڈ زِ تٔمِس آیے تِم، تٔمِس ایمپلایر ٲسۍ، تِم ٲسۍ، ہے، ییٚمۍ ہسا نی ژوٗرِ کیٛاہ؟ Gold chain. اگر ججن گۄڈٕنیتھٕے بوزیو تہٕ دَپن، آ، أمۍ چھِ کٔرمٕژ ژوٗر، سُہ گوٚژھ نہٕ کَرُن جج کینٛہہ۔ آ، تیٚلہِ کیٛاہ گوٚژھ کَرُن؟ کیٛازِ سۄ ٲس غریٖب، سۄ ہیٚکہِ ہا کٔرِتھ ژوٗر؟ نہ۔ تیٚلہِ ججس گژھِ پَنُن رِمین اِمپارشل۔ کیٛاہ؟ سُہ گوٚژھ نہٕ کٲنٛسہِ ہُنٛد کَرُن، سُہ گوٚژھ ہُمہِ ہُنٛد تہِ بوزُن گۄڈٕ، تَمہِ پَتہٕ بیٚیِس پارٹی ہُنٛد تہِ بوزُن، تَمہِ پَتہٕ وٕچھُن اَما کٔمۍ چھِ غلطی کٔرمٕژ، کٔمۍ چھِنہٕ غلطی کٔرمٕژ۔ سِنس the evidence showed, یِم تہِ ثبوٗت پَتہٕ ٲسۍ، that showed some young men, کینٛہہ جوان ہسا ٲسۍ، تِمو ٲس بنٲومٕژ gang, not Shanti was the thief. شانتی ٲس نہٕ ژوٗر۔ He set Shanti free. ججن کٔر کٲم، تٔمۍ دیُت تٔمِس انصاف، سۄ آیہِ بِچٲر ترٛاونہٕ یَلہٕ۔ In Shanti's case, the justice was finally done. گوٚو شانتی یِس کیسَس منٛز ہسا آیہِ انصاف دِنہٕ، because she was given a free trial. تِکیٛازِ تٔمِس آو فرٛی ٹرٛایل دِنہٕ، آیہِ نا؟ سۄ آیہِ اَصٕل پٲٹھۍ کوٹَس منٛز نِنہٕ، کوٹَس منٛز آو اَصٕل پٲٹھۍ دۄنوٕنی پارٹیٖزَن ہُنٛد بوزُن، ہُمۍ سُنٛد اوس پَنُن لایَر، ییٚمۍ سُنٛد اوس پَنُن۔ گوٚو اَتھ چھِ وَنان فرٛی ٹرٛایل۔ جج اَنُن ہُہُنٛد، جج بوزِ دۄنوٕنی پارٹیٖزَن ہُنٛد، پَنُن پَنُن ؤکیٖل چھُ آسان، ہُمِس لایَر اَکھ، ییٚمِس پَنُن، تِم چھِ بوزان، پَتہٕ چھِ ایوِڈٮ۪نٕس ثبوٗت یِوان کَران، تَتٮ۪ن چھُ پَتہٕ لَبنہٕ یِوان کٔمۍ چھِ غلطی کٔرمٕژ۔ یِتھَے کٲٹھۍ آیہِ فِیَر ٹرٛایل کٔمِس دِنہٕ؟ شانتی، تہٕ سۄ آیہِ لَبنہٕ۔ The constitution and the law both state that all of the persons that we have discussed in this chapter should carry out their roles in proper manner. Constitution چھُ وَنان پُلیٖسَس چھِ پَنٕنۍ کٲم، یُس اَسہِ ووٚن پُلیٖسَس کیٛاہ چھِ اِنویسٹِگیشنہِ ہِنٛز کٲم۔ اَمہِ پَتہٕ چھُ پبلِک پرٛاسِکیوٗٹر، سُہ چھُ ثبوٗت وبوٗت وٕچھان، تَمہِ پَتہٕ چھُ سُہ ییٚمِس کورٹَس نِش کَران تِم پیش، ججَس نِش، یِتھ کٲٹھۍ یِتھ کٲٹھۍ ہسا چھِ ایوِڈٮ۪نٕس چھِ، یِم وِٹنٮ۪س ہسا چھِ یِتھ کٲٹھۍ، تٔمِس چھِ پَنٕنۍ کٲم۔ یِتھَے کٲٹھۍ پَتہٕ ججَس، تٔمِس چھِ پَنٕنۍ کٲم آسان، سُہ چھُ پَنٕنۍ ڈیسِجن، فِیَر ڈیسِجن دِوان۔ گوٚو یہِ چھُ سورُے آمُت کَتھ کانسٹِچوٗشنَس منٛز ؤنِتھ۔ Every citizen irrespective of their class, پرٛٮ۪تھ کانٛہہ شہری، تٔمِس کیٛاہ کلاس چھِ، کاسٹ، ذات کیٛاہ چھےٚ، جٮ۪نڈر کیٛاہ چھُس، میل چھا فیٖمیل، ریلِجن کیٛاہ چھُس، بیک گرٛاوُنٛڈ کیٛاہ چھُس، تٔمِس ہسا گوٚژھ فرٛی ٹرٛایل یُن دِنہٕ۔ سُہ گوٚژھ کورٹَس منٛز گوٚژھ تٔمِس اَصٕل پَنُن کیس یُن لَڑنُک موقعہٕ دِنہٕ۔ The rule of law which says that every person is equal before law. یہِ روٗل آف لا کیٛاہ گوٚو؟ پرٛٮ۪تھ کانٛہہ اِنسان چھُ قانوٗنَس نِش ہیوٗے۔ گوٚو every citizen is not guaranteed a free trial by the constitution. گوٚو یُس یہِ روٗل آف لا چھُ، یہِ تہِ ہٮ۪کو أسۍ ؤنِتھ زِ یہِ ہسا چھُ دِوان کیٛاہ؟ پرٛٮ۪تھ کٲنٛسہِ پٔرسَن یُس چھُ آسان، تٔمِس گوٚژھ یُن دِنہٕ فرٛی ٹرٛایل۔ گوٚو اَسہِ ہیوٚچھ یَتھ چیپٹرَس منٛز کرٛمنل یُس یہِ چھُ، اَتھ منٛز کۄس کۄس پارٹی چھِ اِنوالو گژھان۔ اَسہِ وٕچھ اگر ہسا کانٛہہ کرٛایم چھُ کران، تٔمِس چھُ نِوان پُلیٖس اٮ۪رٮ۪سٹ کٔرِتھ۔ پُلیٖسَس چھِ یۄس ڈیوٗٹی چھِ آسان، سۄ چھِ آسان یِژٕے زِ سُہ کَرِ اِنویسٹِگیٹ، سُہ وٕچھِ وِٹنٮ۪سٕز، سُہ وٕچھِ ایوِڈٮ۪نٕس کیٛاہ کیٛاہ چھُ، تِم ایوِڈٮ۪نٕس کَرِ سُہ تہٕ تَتھ پٮ۪ٹھ ہیٚکہِ سُہ کانٛہہ راے قٲیِم کٔرِتھ تہٕ تَمہِ پَتہٕ چھِ تٔمِس سۭتۍ کٲم گژھان ختم۔ تٔمِس چھِ اِنویسٹِگیشن آسان صرف کٲم تہٕ تٔمِس چھُ آسان خیال، تٔمِس چھِ آسان رایٹٕس، کینٛہہ فنڈامنٹل رایٹٕس یِن أکِس دیان تھاوُن اِنسان، یِم شہرِیَن چھِکھ دِتمٕتۍ۔ پُلیٖسَس پَزِ نہٕ کٲنٛسہِ، اگر تِمو کانٛہہ اٮ۪رٮ۪سٹ کوٚر، تِمن پَزِ نہٕ تٔمِس لایُن کینٛہہ، تٔمِس پَزِ نہٕ تِمن ٹارچر کَرُن کینٛہہ، تٔمِس پَزِ وِدِن 24 اَوٲرٕس سُہ کورٹَس نِش کَرُن پیش۔ یِم چھِ کینٛہہ تِمن ڈیوٗٹی، یِم تِمن دیان چھُ تھاوُن پُلیٖسَس۔ تَمہِ پَتہٕ اَسہِ وٕچھ اَسہِ پبلِک پرٛاسِکیوٗٹر، یُس اَکھ یہِ لایَر چھُ یِوان کَرنہٕ تٔمِس غریٖبَس خٲطرٕ، کیٛاہ یُس نہٕ ہیٚکہِ کٔرِتھ ایفٲرڈ کینٛہہ، تٔمِس خٲطرٕ چھُ یِوان اَننہٕ اَکھ پبلِک پرٛاسِکیوٗٹر، یُس ایوِڈٮ۪نٕس یِم پُلیٖسَن چھِ جمع آسان کٔرمٕتۍ، تِم چھُ سُہ بوزان، سُہ چھُ تِم پیش کَران کٔمِس نِش؟ کورٹَس نِش یا ججَس نِش۔ تَمہِ پَتہٕ چھُ آسان ججَس یُس رول چھُ آسان، ججَس چھُ آسان اِمپارشَل، ییٚلہِ سُہ سارے دۄنوٕنی پارٹیٖزَن ہُنٛد چھُ بوزان، لایرَن ہُنٛد چھُ بوزان، سٲری ایوِڈٮ۪نٕس، وِٹنٮ۪سٕز، تَمہِ پَتہٕ چھُ سُہ نِوان سۄ ڈِسِجَن یۄس اِمپارشَل چھِ آسان، یَتھ منٛز نہٕ کٲنٛسہِ ہُنٛد طرف چھُ آسان کوٚرمُت آسان کانٛہہ۔ گوٚو پننہِ پننہِ ڈِسِجَن چھِ آسان سارنٕے۔ تہِ اَسہِ توٚر فِکرِ، پُلیٖسَس تہِ چھُ پٮ۪وان کَرُن، پُلیٖس تہِ چھُ روٗل آف لا، پرٛٮ۪تھ کانٛہہ چھُ اِکوَل۔ گوٚو پُلیٖسَس تہِ چھُ پَنُن پَنُن قانوٗن فالو کَرُن، تٔمِس تہِ چھُ قانوٗن، سُہ ہیٚکہِ نہٕ یِتھَے کٲٹھۍ خبر کیٛاہ کٔرِتھ کینٛہہ۔ گوٚو اَسہِ ہیوٚچھ، اَمہِ پَتہٕ پَرو أسۍ اِنشاء اللہ اَتھ کوسچنٕز۔ شُکریہ۔